ہوکس بوکس پیش کرتا ہے۔ طبیعیات کیا چھُ؟ کائنات چھیہ خزانو تہ رازو سیتہ بٔرِتھ اکھ لامتناہی کمرہ ہیو۔ یوت اُس یہ اُت گہرائی سان کھوج کران چھہ، تیوت چھہ یہ زیادہ دلچسپ گژھان۔ انسانی ذہن چھہ کائنات کای تمام پوشیدہ راز دریافت کرنا خاطرہ بے پناہ تجسس ستیہ برتھ۔ یہ تجسس چھہ سانہ روزمرہ زندگی منز ساہی اندی پکی سپدن ولے قدرتی مظاہرن ہند مشاہد کرنا سنتی پت گژھان۔ انسانیت چھہ زمانہ شروع پیٹھے فطرت نش ہیچھان۔ کنیو سنتی نار دنہ آمت، نار سنتی گرج، طوفانی رجن منز گجگرائے تہ بجلی، گجگرن ہنز آواز، دعا تہ رج ہند گزرن، آفتاب تہ زون تہ کائنات کی واریاہ باقی عجائبات چھ سری انسانی ذہنس تمن متعلق مزید سمجھنا خطر ترغیب دوان۔ لفظ فزکس چھُ یونانی پیٹھہ آمُت، یمیُک مطلب چھُ فطرتُک علم۔ طبیعیات چھِ فطرتُک مطالعہ، مادٕچ خصوصیات، توانٲیی تہٕ یمن ہٕنٛدین باہمی تعلقاتن ہُنٛد مطالعہ۔ طبیعیاتس منٛز چھِ مادٕ کین تمام شکلن پیٹھ مشتمل ساروی کھوتہ لمبی اکائین یتھ کنیہ ایٹم چھِ بنان۔ تہٕ بڑن طبعی شکلن منٛز، اتھ منٛز ستار، سیار تہٕ کائنات شٲمل چھِ۔ اتھ منٛز چھُ تمام شکلن منٛز توانٲیی شٲمل، یتھ کنی زن روشنی، ہوا، آواز، مقناطیسیت تہٕ کشش ثقل باقین علاوٕ۔ دویمین لفظن منٛز، طبیعیات چھِ اسہِ قدرتی طور پٲٹھۍ موجود چیزن ہندس بارس منٛز ہیچھناوان، یمن ہنز اکھ قطعی شکل تہ ہیکہ نہ آسان، مگر کائنات کہ وجود خاطر چھِ بنیادی۔ طبیعیاتک دائرہ کارک اکھ مختصر جائز۔ طبیعیات چھُ خاص طور پٲٹھۍ سانہ طبعی کائنات کس بارس منٛز کنہہ بنیادی سوالاتن حل کران۔ طبیعیات ہیکون طبعی مقدارن ہند سائنس کہ طور پٲٹھۍ تہ یہ بیان کرتھ۔ اتھ لحاظس منٛز طبیعیات چھُ بڑس پیمانس پیٹھ تمام قدرتی علومن منٛز ساروی کھوتہ بنیادی تہٕ اہم سمجھنہ یوان۔ طبیعیات تہ ریاضی منٛز ریاضی ہنز شراکت چھےٚ اکھ أکس ستی قریبی تعلق تھاوان۔ یہ ہیکو ونتھ زِ ریاضی چھِ طبیعیاتچ زبان، یۄس طبیعیات کیا چھِ یہ سمجھنک بیاکھ طریقہ پیش کران۔ عددی اقدار، پیمائش ہنز اکائیاں تہ یتھی تصورات سری چھِ موروثی طورس پیٹھ ریاضی۔ طبیعیاتک استعمال چھُ مظہرن انتہائی صحیح تہ درست اندازس منٛز بیان کرنا خاطر کرنا یوان۔ طبیعیاتک اہم شاخہ۔ طبیعیاتس منٛز چھِ واریاہ شاخہ شمل، یم خلاہس تہ وقتس منٛز مادٕ تہ توانٲیی ہنز مختلف شکلن ستۍ نمٹان چھِ۔ صوتیات، آواز تہ صوتی لہرن ہند مطالعہ۔ فلکیات، خلاہک مطالعہ۔ فلکی طبیعیات، خلاہس منٛز چیزن ہنز طبعی خصوصیاتن ہند مطالعہ۔ آپٹکس، روشنی ہند تبلیغ، رویہ تہ خصوصیاتن ہند مطالعہ۔ تھرموڈینامکس، گرمی ہند مطالعہ تہ توانٲیی تہ کامہِ ستی امیک تعلق۔ جیوفزکس، زمین تہ امچ پرتچ شکل، ساخت تہ ساختک مطالعہ۔ ایٹم فزکس، نیوکلیس علاوٕ ایٹمن ہنز ساختک مطالعہ۔ یمو علاوٕ طبیعیاتس چھِ واریاہ باقی شاخہ یم اس وقتس ستی ستی دریافت کرِ۔